سَتو لَچھو لُکو وُچھ ویڈیو دروز میشر کر آس مین پکڑ تہٕ کشمیر کٮ۪ن لوٗکن ہٕنٛز آس گِریبان مدد نہ گوٚو نہٕ تَمہِ آیہِ کِہیٖنۍ کُل دَہ ساس کٔژ رۄپیہِ ییٚتہِ حظ چھِ تِمنٕے کران مدد یِم ودان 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 کرن آ یِم زنہِ کھالن ودان ودان ویٖڈیو کیٚنٛہہ تِمنٕے چھِ کران مدد ییٚتہِ ژےٚ چھا پاے خۄدایَس پَتھ چھِ مےٚ آز راتَس رٲتھ کِس کٔر مےٚ کوٗشِش لَرِ پھیرنٕچ یہِ بہٕ ما ہیوٚکُس لَرِ پھیٖرِتھ دۄن ترٛٮ۪ن مِنٹَن چھُس بہٕ کوٗشِش کران لَرِ پھیرنٕچ ییٚلہِ نہٕ بہٕ ہیوٚکسٕے پھیٖرِتھ لَرِ پَتہٕ کھوٚتُس بہٕ کھکھرِ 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 لَبہِ سۭتۍ او مےٚ چھُ تیوٗت ووٚدمُت مگر چلو پُشراوو وۄنۍ رۄبَس یہِ میٲنِس نصیٖبَس آسہِ تہِ واتہِ مگر در روزِ میشر ترٛاو بہٕ یِمَن نالَس پَتھ اگر کُنہِ سِکیمَس منٛز آسو نہ پونٛسہٕ کَرٕنۍ اِنویسٹ تیٚلہِ کَرَن تَتھ منٛز سٲلِم چھِ کَران لَچھ واد رۄپیہِ کَرَن اِنویسٹ مگر مدد کَرنہٕ خٲطرٕ گوٚو نہٕ مےٚ تیار کٕہٕنۍ یہِ چھُ اَفسوٗزُک مُقام سَتَن لَچھَن لُکو وٕچھ ویٖڈیو مگر مدد کوٚر نہٕ کٲنٛسہِ وَلا خۄدایَس نِش چھُکھ مےٚ جواب دیُن اَکٕے اَکٕے رۄپَے ترٛاوان ژٕ چھُ کۭژاہ گژھِ جمع بہٕ چھُس اَتہِ راوان بہٕ چھُس پاگل گژھان تیٚلہِ کیٛازِ کوٚر مےٚ ویٖڈیو شِیر اگر مےٚ مدد اوس کَرُن کھسوٕنۍ آفتابٕکۍ پٲٹھۍ چھِ مےٚ یَتھ کَتھِ پٮ۪ٹھ یقیٖن کہِ روزِ میشر چھُکھ جواب دیُن یہِ زَن آسہٕ ہا نہٕ بہٕ یہِ زَن آسہِ ہے بدلٕے کانٛہہ اَدٕ حظ تُل اَدا بیٚہہ خۄدایَس حوالہٕ